اکھ دۄہ چھُ مےٚ اکھ وَنان حظ دوٚپ مولوی صٲب چھَس بہٕ بتار تۄہہِ یِتھ پٲٹھۍ فِکرِ یِم چیٖز کَتٮ۪تھ چھِ مَدد دِوان. دوٚپُن مولوی صٲب دَپان حظ اگر یہِ حظ یہِ اہل حدیث پَرِ حنفی مولویَس پَتہٕ نٮ۪ماز, أمِس پَزِ کَرٕنۍ, اِمامَس چھُنہ کَرٕنۍ کیٛاہ, أمِس چھِ اِقتِدا کَرٕنۍ, یہِ اِمام کَرِ تی کَرِ. لِہٰذا اگر نہٕ اِمام چھُ کَران رَفُل یدین کِہیٖنۍ تہٕ أمِس پَزِ نہٕ مُقتدِیَس تہِ رَفُل یدین کَرُن کِہیٖنۍ. مےٚ دوٚپُس کیٚنٛہہ دٔلیٖلہ ؤلیٖلہ کانٛہہ دٔلیٖلہ. دوٚپُن اہن حظ, دَپان حظ ییٚلہِ اِمامِ شافِیَن چھِ پٔرمٕژ اِمامِ ابوٗ حنیٖفَس پَتہٕ نٮ۪ماز, اِمامِ شافی اوس رَفُل یدین کَرنُک قٲیِل, اِمامِ ابوٗ حنیٖفہ اوس نہٕ کَران کِہیٖنۍ. لِہٰذا ییٚمہِ ساتہٕ تٔمۍ اِمامِ شافِیَن پٔر نٮ۪ماز کٔمِس پَتہٕ, اِمامِ ابوٗ حنیٖفَس پَتہٕ, تٔمۍ چھُنہٕ رَفُل یدین کوٚرمُت. مےٚ چھُ چلو یِم ٲسۍ اِمام, اگر وۄنۍ یہِ دٔلیٖل تہِ آسہِ تہٕ توتہِ چھُس کَم زیادٕ وَزَن, کیٛازِ سَلفَن نِش چھُنہ اَسہِ رَٹُن. مےٚ دوٚپُس نہ, ییٚلہِ أسۍ وٕچھان چھِ ییٚمہِ ؤریہِ اِمامِ ابوٗ حنیٖفَن کوٚر اِنتِقال, یہِ چھُ سَنہٕ 150 ہِجری, اِمامِ ابوٗ حنیٖفہ رحمتہ اللہ علیہ, أمِس اوس ناو نعمان بن ثابت, یہِ چھُ زٮ۪وان کوفاہَس منٛز, بغداد کِس جیل خانَس منٛز چھُ کَران اِنتِقال, جیل خانَس منٛز. کوتاہ وَنہٕ بہٕ, چھِ کَتھِ منٛز نیران کَتھ, اِمامِ ابوٗ حنیٖفہ چھُ زٮ۪وان کوفاہَس منٛز, زٮ۪وان کَر چھُ, 60 ہِجریَس منٛز. تۄہہِ چھو پَتہ واقعہ کَربَلا کَر چھُ گوٚمُت, سَنہٕ 68 ہِجریَس منٛز. کَتہِ چھُ گوٚمُت, أتھۍ کوفاہسٕے منٛز, تی حظ, أتھۍ گوٚو نہ عراقسٕے منٛز گوٚو نہ. آز چھِ اَسہِ 1400 ؤری گٔژھِتھ تہِ واقعہ کَربَلاہٕکۍ ییٖتۍ اَفسرات دُنیاہَس منٛز موٗجوٗد, مگر اَمہِ ساتہٕ ٲسۍ اَتھ گٔمٕتۍ کٔژ ؤری, 10 ؤری. واقعہ کَربَلا چھُ گژھان سَنہٕ 68 ہِجریَس منٛز, اِمامِ ابوٗ حنیٖفہ چھُ زٮ۪وان کَتھ منٛز, 60 ہِجریَس منٛز. بیٚیہِ کَتہِ, تٔتھۍ شَہرَس منٛز ییٚتہِ یہِ گوٚمُت اوس یہِ واقعہ, یہِ اوس فِتنَن ہُنٛد شَہر. بیٚیہِ پٔرِو تُہۍ بُخاری شریٖف, مُسلِم شریٖف پٔرِو, حدیٖثَن کِتابَن اَندَر پٔرِو کوفاہَس مُتعلِق کٕم پیشَن گویی چھےٚ کَرِمَژٕ رسوٗلِ کٔریٖمَن, سٲرسٕے عراقَس مُتعلِق. ناول مشرق اَتھ پٮ۪ٹھ چھُ مےٚ اَکھ زیوٗٹھ اَکھ خۄطبہٕ دیُتمُت, یہِ حدیٖث چھِ کَران فِٹ محمد بن عبد الوہابَس پٮ۪ٹھ. مدیٖنَس منٛز روٗزِتھ چھِ مشرقَس کُن اِشارٕ کَران رسوٗلِ اکرم صلی اللہ علیہ وسلم, مشرق پٮ۪ٹھ وۄتھان فِتنہٕ. مدیٖنَس منٛز یُس مدیٖنُک مشرق چھُ سُہ کُس چھُ, سُہ چھُ یِوان عراق. کینٛژَن حدیٖثَن منٛز چھُکھ اَمیُک ناو تہِ ہیوٚتمُت, مگر عراقَس کُن چھُ اِشارٕ کوٚرمُت رسوٗلِ رحمت صلی اللہ علیہ وآلہ وسلم. اَتہِ کیٛاہ وۄتھان, اَتہِ وۄتھان فِتنہٕ, اور وہ فِتنُک کانٛہہ سِلسِلہٕ آز تک جاری ہے, کیٛازِ یہِ چھُنہ سٲنۍ نبیَن فرمومُت صادق المصدوٗق پیغمبرَن صلی اللہ علیہ وسلم. اِمامِ ابوٗ حنیٖفہ چھُ سَنہٕ 60 ہِجریَس منٛز زٮ۪وان کوفاہَس منٛز, اور اَمہِ پَتہٕ چھُ کَران اِنتِقال بغداد کِس جیل خانَس منٛز, کَر, سَنہٕ 150 ہِجریَس منٛز. 150 گوٚو اِمامِ حنیٖفَس یۄس دُنیاہَس منٛز زِندگی ٲس, سۄ کۭژاہ ٲس, سۄ ٲس 70 ؤری. 70 ؤری گٔژھِتھ چھُ سَنہٕ 150 ہِجریَس اَندَر بغداد کِس جیل خانَس منٛز کیٛاہ حظ کَران, اَمیُک مطلب گوٚو جیل گژھُن تہِ چھُ کیٛاہتامَتھ. اَمہِ وِزِ ٲس نہٕ بیٚیہِ وٕنکٮ۪نٕکۍ طاغوٗتی حکوٗمت ٲس نہٕ کیٚنٛہہ, اَمہِ وِزِ ٲسۍ مُسلمان حُکُمران. ابوٗ حنیٖفَس کیٛازِ پیوٚو جیل گژھُن, تَلہٕ حظ مےٚ وَن, اس نے باطل کے ساتھ کَمپرومایز نہیں کیا. آز چھِ اَسہِ واریاہ تِم یِم دَپان نہ حظ بادشاہَس خِلاف وَنُن, اگر سُہ ناکار تہِ آسہِ أمِس گژھِ نہٕ أمِس خِلاف زبان کھولٕنۍ, یُس أمِس خِلاف زبان کھولہِ یہِ گوٚو خٲرجی. ہاں بہٕ تہِ چھُس وَنان رَدٕ بَتہٕ چھُنہٕ وَنُن کیٚنٛہہ, ہدایتُک دعا چھُ کَرُن. نمبر زٕ, أمۍ سٕنٛدِ اِطاعت منٛز چھُنہٕ نٮ۪بر نیرُن, ہم نے وہاں سیکھا ہے, اَتھ چھِ وَنان البلا الولا والبرا. اگر زَن مُسلمان بادشاہ بدکار تہِ آسہِ, اس کے حکوٗمت سے أسۍ ہٮ۪کو نہٕ الگ نیٖرِتھ, أسۍ کَرو نہٕ بغاوت کیٚنٛہہ, مگر حق بات تو کہہ سکتے ہیں, اتنا تو کہہ سکتے ہیں یہ غلط ہے. اگر اتھ وننس پٮ۪ٹھ تہِ, ہتہٕ حظ یہِ حظ چھُ غلط قدم, اگر یہِ وننس پٮ۪ٹھ تہِ اسہِ دِکھ ژٕ دَپکھ ژٕ حظ چھُکھ تکفیٖری, ژٕ حظ چھُکھ خٲرجی, تیٚلہِ چھی ژےٚ وَنُن گۄڈٕ نعوذ باللہ من ذالکا, تیٚلہِ حظ اوس اِمامِ ابوٗ حنیٖفہ کیٛاہ خٲرجی, نعوذ باللہ من ذالکا, کیٛازِ مُسلمان حُکُم روٗد خلیفہ منصوٗر اوس نہ, یِم ٲسۍ نہ مُسلمان بادشاہ اَمہِ وِزِ, أمِس کیٛازِ پیوٚو جیل گژھُن. أمِس دوٚپُکھ, دوٚپ حظ ژٕ بَناووکھ چیٖف جسٹِس. چیٖف جسٹِس مانے کیٛاہ حظ گوٚو, سُہ بَناووتھ عدالت سارنٕے ججن پٮ۪ٹھٕ, مگر أمِس ٲس پَتہ اَمہِ پَتہٕ یِم مےٚ فتوا چھِ دِنۍ تِم چھِ مےٚ دِنۍ بادشاہَس معٲفی, یہِ مےٚ بادشاہَس وَنان. دوٚپنَس نہ, تیٚلہِ گژھٕ بہٕ آزاد آسُن.
کٕنِتھ کیٚنٛہہ. اگر مےٚ آزٲدی آسہِ ٹھیٖک، مگر آزٲدی ما آسہِ أمِس. یہِ بادشاہ وَنہِ حظ فتوا دیُن سُے دیُن. لِہٰذا یہِ بوٚرُکھ جیل، جیل خانسٕے منٛز گوٚو أمِس اِنتِقال. یُس نہٕ غلط کیٛاہ ساتہٕ کَمپرومایز نہیں کیٚنٛہہ. نہ کٔر أمۍ بغاوت، اگر بغاوت نوز بِللہ یِمَن زالہِ کَتھ تِم ٲسۍ. گوٚو اگر حٲکِم آسہِ غلط تہِ، اَسہِ چھُنہٕ بغاوت کَرٕنۍ کیٚنٛہہ، مگر کَم از کَم ہیٚکہِ حق تہٕ اِبدالہِ واتہِ. حقَس وَنو حق، بٲتلَس وَنو بٲتِل. محمد بن سلمان چھُ ٹھیٖک چھُ، اَسہِ چھُ سعودی عربَس سۭتۍ پَنٕنۍ تِم نہ جذبات چھِ حظ، اَتھ منٛز چھُ کانٛہہ شک. مگر تٔمۍ نیوٗ تور سلمان خان، تٔمِس ترٛایَن پوشہٕ مالہٕ، تٔمِس دِتُن ایواڈ، تٔمِس کوٚرُن کیٛاہ تھامَتھ. أسۍ ما دَپو یہِ حظ چھُ جان قدم. ہاں اگر أسۍ تٔمِس بغاوت کَرو، ہے نہ حظ ژٕ نہٕ حظ چھُکھ نہٕ، ژٕ حظ چھُکھ ہُہ، ژٕ حظ چھُکھ یہِ، تیٚلہِ دَپو ہے بہٕ حظ چھُس خٲرجی نعوذ باللہ. مگر کَم از کَم یہ تو کہہ سکتے ہے نا، ہَتہٕ حظ یہِ نہٕ حظ چھُنہٕ جان قدم، یہِ حظ چھُنہٕ جان قدم، اِتنا تو کہہ سکتے ہے نا. اگر نہٕ أسۍ یہِ تہِ وَنو، أسۍ کَم مُسلمان چھِ تیٚلہِ؟ تیٚلہِ چھُنہ اَسہِ سُہ بُرٲیی ہُنٛد سُہ احساسٕے گوٚمُت ختم. اِتنا تو کہنا چاہے نا. ہاں بہٕ تہِ چھُس ییٚمہِ چیٖزُک قٲیِل، تٔمِس بغاوت کَرٕنۍ، تٔمِس دَپُن ژٕ چھُکٕے نہٕ، یورٕ کَرُن بیٛاکھ بادشاہ کھڑا، یہِ تقدیٖری ذہن ہے، یہِ چھُ کُفُر. اگر شرٲب تہِ آسہِ، اگر بدکار تہِ آسہِ، أمِس یورٕ بیٛاکھ مُقابل کَرُن یہِ بغاوت ہے. یِس کو ہم کہیں گے آپ کا ذہن تکفیری ہے. مگر اگر ژٕ یہِ وَنکھ یِمنٕے، بہرحال اَتٮ۪تھ پیٚیہِ أمِس ضِمنَن یہِ یاد، یہِ شخص چھُ مےٚ وَنان، دَپان چھُ ابوٗ اِمام شافِعیَن چھِ پٔرمٕژ نٮ۪ماز کٔمِس پَتہٕ؟ ابوٗ حنیٖفَس پَتہٕ. تٔمۍ چھُنہٕ تَمہِ وِزِ رَفُل اِدان کوٚرمُت کِہیٖنۍ، کیٛازِ تٔمۍ چھِ کٔرمٕژ اِمامَس اِتِبا. مےٚ دوٚپُس یہِ علم الرواد جرح تعدیل یِم باقٕے، یہِ چھُ اَتی دِوان فٲیدٕ. مےٚ ژٕ نہ ژٕ وَن تہٕ مےٚ ابوٗ حنیٖفا کَر چھُ زامُت؟ اِمام ابوٗ حنیٖفا چھُ زامُت شیٖتَس منٛز وفات کار کوٚرُن، اَکھ ہَتھ تہٕ پنٛژاہ ہِجرِیَس اَندَر. ناو اوسُس نعمان بن ثابت، اَمہِ پَتہٕ چھُ اِمام شافی. اگر أمۍ أمِس پَتہٕ نٮ۪ماز کٔر، اِمام شافی کَر چھُ زامُت؟ اِمام شافی چھُ زامُت اَمے ؤری، ییٚمہِ ؤری اِنتِقال کوٚر کٔمۍ؟ اِمامِ ابوٗ حنیٖفَن. یعنی سَنہٕ اَکھ ہَتھ تہٕ پنٛژاہ ہِجری چھُ تاریٖخِ وفات اِمامِ ابوٗ حنیٖفَس، تہٕ اِمامِ شافِیَس چھُ تاریٖخِ وِلادت اَکھ ہَتھ تہٕ پنٛژاہ ہِجری. بٔلکہِ وَنو بہٕ تۄہہِ، اَمہِ سۭتۍ روزِ تۄہہِ یاد، اَتھ پٮ۪ٹھ چھُ بَنومُت حظ، چھُنہ بَناوان کیٚنٛہہ مَزاح یا کَران کُنہِ ساتہٕ کانٛہہ، اَتھ پٮ۪ٹھ چھُ حنفیو تہٕ شافیو بَنومُت کیٛاہ پانہٕ ؤنۍ سُہ لطیٖفہ. اِمامِ ابوٗ حنیٖفہ چھِ یِم حظ حنفی چھِ وَنان شافِیَن، دَپان چھُکھ ییٖتِس کالَس ابوٗ حنیٖفہ زِنٛدٕ اوس، تیٖتِس کالَس کوٚر نہٕ اِمامِ شافِیَن دُنیاہَس منٛز یُن، تٔمۍ کوٚر نہٕ جُرتھٕے وۄنۍ یِم دُنیاہَس. یِم چھِ وَنان حنفی کُمَن کُمَن حظ شافِیَن. ہے ییٖتِس کالَس، کیٛازِ ییٚلہِ گۄڈٕ اِمامِ ابوٗ حنیٖفہ درٛاو ییٚمہِ عالمہٕ، اَدَے زاو کُس؟ اِمام شافی. لِہٰذا چھِ حنفی وَنان شافِیَن، مان ژٕ ییٚتیُک اِمام شافی حمبلی نہٕ حظ، یِم حظ علمہٕ وٲلۍ چھِ باقٕیَن مُلکَن منٛز، یِم چھِ تھاٹھ. اَسہِ بَنٲو یِم فِرقہٕ، یِم آسہٕ یوٗنیورسِٹی، یہِ ٲس حنفی یوٗنیورسِٹی. تِمَن دوٚپ نہ سا یہِ بہٕ حظ چھُسے مدیٖنہ پٮ۪ٹھ آمُت بہٕ پٔرِتھ، تہٕ مےٚ چھِ لیکھان مدنی. بیٛاکھ چھُ دیوبند پٮ۪ٹھ آمُت، تٔمِس چھِ لیکھان دیوبندی. بیٛاکھ چھُ لکھنو پٮ۪ٹھ آمُت، تٔمِس چھِ لیکھان ندوی. یِمن دۄہن ٲسۍ حنفی. یہِ چھُ مےٚ شاید شیر باغس منٛز اَکہِ دۄہ خۄطبہٕ تہِ دیُتمُت واریاہ کال برونٛہہ. یِمن دۄہن ٲسۍ نہٕ حنفی، یہِ اوس نہٕ فِرقہٕ. حنفی ٲسۍ وَنان تٔمِس ییٚمِس اُستاد آسہِ ہے حضرت اِمامِ ابوٗ حنیٖفہ. یہِ اوس پَنٕنِس پانَس وَنان حنفی. یِتھ پٲٹھۍ بہٕ چھُس وَنان مدنی ہَتھ حظ، کیٛازِ بہٕ چھُس مدیٖنہ یوٗنیورسٹی پٮ۪ٹھ فارغ. فلٲنۍ حظ چھُ ندوی، یہِ چھُنہٕ ندوی فِرقہٕ، یہِ کیٛاہ چھا؟ یہِ حظ چھُ ندوۃ العلماء لکھنوَس اَندَر، یہِ حظ چھُ تَتیُک فارغ. تِمَن دۄہَن آسہٕ یِمہٕ یوٗنیورسٹی، اَکھ ٲس حنفی یوٗنیورسٹی اِمامِ ابوٗ حنیٖفہ، ابوٗ حنیٖفہ ٲس یوٗنیورسٹی. لِہٰذا یُس ابوٗ حنیٖفَس نِش پَرِ ہے یا تٔمۍ سٕنٛدٮ۪ن شاگِردَن نِش پَرِ ہے، تٔمۍ سٕنٛدٮ۪ن شاگِردَن نِش پَرِ ہے، یِمَن کیٛاہ ٲسۍ وَنان؟ یہِ حظ گوٚو حنفی. یِم اِمامِ شافِیَس نِش پَرہَن یا اِمامِ شافی سٕنٛدٮ۪ن شاگِردَن نِش پَرہَن، تٔمۍ سٕنٛدٮ۪ن شاگِردَن نِش پَرہَن، تِمَن کیٛاہ ٲسۍ وَنان؟ یِم گٔے شافی. یِم اِمامِ مالکَس نِش پَرہَن تٔمۍ سٕنٛدٮ۪ن شاگِردَن نِش، تٔمۍ سٕنٛدٮ۪ن شاگِردَن نِش، تِمَن ٲسۍ وَنان مالکی. مگر ییٚلہِ وقت گوٚو زیٹھان زیٹھان، یِم بَنے فِرقہٕ یا یوٗنیورسٹیَن تہِ. اَسہِ کوٚر یِہوٚے یَتھ دیٖنَس تَحَس نَہَس. بہرحال یِم ٲسۍ پانہٕ ؤنۍ جوک کَران یِمَن، یہِ ووٚن مےٚ تۄہہِ یاد روزنہٕ خٲطرٕ. حنفی چھِ وَنان شافِیَن، دَپان چھُکھ ہے ییٖتِس کالَس ابوٗ حنیٖفہ اوسوٗ دُنیاہَس منٛز، اِمامِ شافِیَن کوٚروٕ نہٕ دُنیاہَس منٛز یِنَس جُرتھ کِہیٖنۍ. شافی چھِکھ وَنان یورٕ، دَپان چھُکھ یُتھُے اوٚتام شافی زال، ابوٗ حنیٖفہ دَریو نہٕ پَتہٕ زٔمیٖنَس پٮ۪ٹھ.
لہذا امی تل چھ سبدان یہ ثابت یمی وری امام ابو حنیفہ کہ از وفات کر امی وری زاو کس امام شافعی ونے امی امس پتہ نماز پر تو کار پر یہ بوٹ تار ون یہ پہ جانچن ہے یہ گو موضوع حدیث یہ گڑنا آمت ات نا سند وچان سند ہکہ پگہ یہ تھی شب برات سند حدیث ات مزن امام ترمذی پانے ونان دپان اس ات راوی اخ راوی ام چھ بیس راویس نش بوزمت ام چھ بوزمت تس نش اہن بزن وان مے چھ مولانا مبارکی مثال وچمت یا اگر وچمت لکٹ اسس تمہ وز بہ ون ہے مے حض وچ مولانا مبارکی فرمو ات پٹ یل مے جانچ کرن دپان ہے یم ساتن مبارکی صاحب گزرومت چھ تم سات چھ اسمت زیادہ کھت زیادہ اٹھ وہر یا دہ وہر بی کجا کت تو یہ کت گھے بوزن تم سن ام کت بوزمت لہذا مین کت یل اتھینٹک ماننے یہ تھی پہ راوی تم سی پہ ونان کال رسول اللہ صلی اللہ علیہ وسلم تھی پڑھو حدیث کتاب کنس محدثن پنس پانس پہ ہوتمت تم ونان اس